چھُ ناو محمد مقبول گنایی. یہِ ٲسۍ سٲنۍ مان ژٕ یہِ چھُ ییٚتہِ پٮ۪ٹھٕے پوش یور آو تَتہِ پٮ۪ٹھ ووت، تِکیٛازِ سٲنۍ جَد ٲسۍ یِمَے یِہوٚے أتھۍ سۭتی کَران تہٕ أسۍ تہِ چھِ کَران أتھۍ سۭتۍ، بَچپَن پٮ۪ٹھ ووت مےٚ أتھۍ سۭتۍ کَران. یہِ کیٛاہ حظ چھِ پٮ۪وان وَوُن مان ژٕ سَتمبر مان ژٕ اَگست پٮ۪ٹھ، اَگستَس منٛز چھُ اَتھ کھَنُن پٮ۪وان، یا کہِ سونٛتہٕ کہِ جوٗنَس منٛز چھِ یہِ اَتھ پٮ۪وان کھُدٲے کَرٕنۍ. پَتہٕ گوٚو بیٛاکھ ترٛیٚیہِ لَٹہِ چھُ یہِ پٮ۪وان کھَنُن. آ، تہٕ سَتمبرَس منٛز چھُ یہِ مان ژٕ پٮ۪وان، اگر نوٚو آسہِ کَڑُن مطلب بیول آسہِ ترٛاوُن تہٕ نوٚو چھُ پٮ۪وان سَتمبرَس منٛز یہِ ترٛاوُن بیول. اَتھ حظ چھِ پٮ۪وان بَچاو خٲطرٕ اَتھ چھُ گَگُر حظ، یہِ گَگُر چھُ اَتھ لَگان، گَگُر چھُ کَران اَتھ نۄقصان صحیح. تہٕ برونٛٹھ اوس نہٕ یوٗتاہ کینٛہہ، تِکیٛازِ وۄنۍ ییٚلہِ زٔمیٖندار تہِ اَتہِ چھُنہٕ زٔمیٖنَس تہِ نیران تیوٗتاہ فَصلہٕ کِہیٖنۍ، یہِ روٗد زٔمیٖن بیوٗٹھ اَتہِ اَتھ نَیے گَگر تہِ کٲفی وۄنۍ، تہٕ گَگر تہِ چھِ اَتھ زَبردست نۄقصان کَران، گَگرو تہِ کھیوٚو کٲفی بیول اَتھ. دَرَصلی اَتھ اوس پٮ۪وان اَگستَس منٛز بٲرِش، سُہ پیٚیہِ نہٕ بٲرِش پیٚیہِ نہٕ اَگستَس منٛز، لیٹ گٔے بٲرِش اَتھ، اَتھ پیٚیہِ بٲرِش مان ژٕ پَتہٕ ییٚتہِ سَتمبرَس منٛز پیوٚو اَتھ بٲرِش، اکتوٗبَرَس منٛز مان حظ اکتوٗبَرَس منٛز پیٚیہِ اَتھ. یۄس زَن اگر 10-15 دۄہ برونٛٹھ پیٚیہِ ہا تہٕ تیٚلہِ آسہِ ہا فَصٕل وٕنکٮ۪ن. یہِ اوس گژھان 21-22 پٮ۪ٹھ اوس یہِ نوٚن گژھان، پٕنٛژٕہمہِ اوس آسان جان پوش. یِہُس چھُ وۄنۍ مان ژٕ 30 حظ، 30 تہِ چھُنہٕ وٕنہِ یہِ نوٚن گوٚمُت خاص کِہیٖنۍ، یہِ گوٚو لیٹ. وۄنۍ اَتھ گژھِ نہٕ سردی تہِ گژھٕنۍ زیادٕ، تِکیٛازِ 2-3 دۄہَن پیوٚو سُہ روٗد، پَتہٕ کٔرٕن سردی زیادٕ پَہمَتھ، یہِ گوٚو سردی سۭتۍ تھوڑا پَتھ پوش. تہٕ یہِ ہٮ۪کو نہٕ وٕنۍ ؤنِتھ کینٛہہ فَصٕل کیُتھ کیٛاہ چھُ، تہٕ تہِ ہٮ۪کو نہٕ وٕنۍ ؤنِتھ کینٛہہ، تِکیٛازِ یہِ نَنہِ وۄنۍ 2-3 دۄہ نَنہِ وۄنۍ. ژےٚ حظ اوس مطلب بَچپَن پٮ۪ٹھ ٲسۍ کَران، تہٕ مےٚ چھُ ناو فیروز احمد گَنایی، روزان حظ چھِ ژَنٛدہارِ. یہِ حظ اوس نیران 21 اکتوٗبَر اوس اَتھ گژھان کرٛیاو حظ بوٚڑ پوٗر، تہٕ یہِ اوس نہٕ اَسہِ آز کٔژِم حظ گوٚو، آز گوٚو 30، یہِ نہ حظ چھُنہٕ نوٚن کُنہِ پوشی، یہِ حظ گوٚو ختم. اَتھ حظ مۄکلو اَکہِ اَنٛد گَگرو، بیٚیہِ حظ کوٚر نہٕ وۄنۍ اٮ۪گرِکَلچَر والٮ۪ن یِم پایپہٕ وایپہٕ ترٛایَکھ، اَمہِ سۭتۍ حظ نَیے زیادٕ گَگر، تہٕ یِم حظ دِژے سُہ دَوا، سُہ تہِ نہ حظ گوٚو نہٕ یِہُنٛد کارگر دَوا کِہیٖنۍ. یہِ حظ گوٚو ییٚتہِ پٮ۪ٹھ اٮ۪گرِکَلچَرَن سۄ سِکیٖم دِژ یِمَن تِم رۄپیَس 15-15، تَتھ حظ کھیٚیِکھ 5-5 ساس، 10 ساس دِتِکھ زٔمیٖندارَس زٔمیٖنہٕ کَنالَس، مگر یہِ نہٕ حظ روٗد نہٕ کامیاب کِہیٖنۍ. یہِ حظ گوٚو تَتہِ پٮ۪ٹھ غٲبٕے، وۄنۍ یہِ حظ چھِ دۄہ کھۄتہٕ دۄہ گژھان کَم. وٕنکٮ۪س حظ چھِ مطلب 30 یِم، وٕنکٮ۪س نہ حظ چھُنہٕ پوشی کُنہِ نوٚن، اَکُے حظ ٲس گژھان بٔڑ کرٛیاو مین حظ فرق، اَتہِ نہ حظ چھِنہٕ کِہیٖنۍ. بیٚیہِ حظ پیوٚو یُس روٗد تہِ مطلب اَصٕل حظ پیوٚو، مگر یہِ چھُنہٕ نوٚن کِہیٖنۍ کِہیٖنۍ نہٕ حظ. یہِ حظ مۄکلیو یورٕ، یہِ چھِ کَران رۄخصتٕے أسۍ دۄہ کھۄتہٕ دۄہ.